ماحولیٲتی آلوٗدگی۔ ماحولیات گوٚو سُہ اوٚنٛد پوٚک یَتھ منٛز أسۍ روزان چھِ، مگر اَتھ منٛز سپدیمٕژ گندگی یا وَنو اَتھ سۭتۍ غٲر ضروٗری گیُنٛد گیُنٛد چھُ ماحولیٲتی آلوٗدگی۔ بُترٲژ ہُنٛد موجوٗدٕ حال یُس أسۍ وٕچھان چھِ، سُہ چھُ زٔمیٖن کٮ۪ن وسٲیلن ہُنٛد حدٕ روٚس استحصالُک وجہ۔ اَمہِ علاوٕ، ماحولیٲتی آلوٗدگی ہٕنٛدِ وجہ سۭتۍ ہیٚکہِ نہٕ زٔمیٖن پنُن توازن بحال کٔرِتھ، تِکیازِ اِنسانن چھُ پننیو تخلیٖقو سۭتۍ بُترات تباہ کٔرمٕژ۔ ماحولیٲتی آلوٗدگی چھےٚ براہ راست تہٕ بالواسطہٕ اِنسانن تہٕ باقی انواعن ہٕنٛزِ زِندگی مُتٲثِر کران۔ یِم جاندار زٔمیٖنس پٮ۪ٹھ صدیو پٮ۪ٹھ اِنسانن سۭتۍ چھِ روزان آمٕتۍ، تِم چھِ ختم گژھن ہیٚتمٕتۍ۔ ہوہَس پٮ۪ٹھ اثر۔ کاربن تہٕ گردِ ہٕنٛدۍ ذرات چھِ ہوہَس سۭتۍ وٕنلہِ ہٕنٛز شکلہِ منٛز درٛیٖنۍ گژھان، ییٚمہِ سۭتۍ چھاتہِ ہُنٛد نظام تہٕ بیٚیہِ باقی انگن نۄقصان چھُ گژھان۔ کُلۍ کٔٹۍ چھِ ہۄکھان تہٕ ہوہٕچ آلوٗدگی سۭتۍ چھُ فصل تہِ دزان۔ زٔمیٖن، میٚژ تہٕ کھٮ۪نَس پٮ۪ٹھ اثرات۔ اِنسانن سُہ نامیٲتی، آرگینِک، تہٕ کیٖمیٲیی، کیمِکل، دۄشوَے گندگی چھےٚ زٔمیٖنَس تہٕ میٚژِ زوال اَنان۔ اَمہِ علاوٕ چھُ اِنسان میٚژِ تہٕ آبَس منٛز کیٖمیا ترٛاوان۔ زٔمیٖن تہٕ میٚژ چھےٚ یِتھوٕے کیٖمیاہو سۭتۍ آلوٗدٕ گژھان، ییٚمہِ سۭتۍ زٔمیٖن، میٚژ تہٕ فصل اثر انداز چھُ سپدان۔ آبَس پٮ۪ٹھ اثر۔ آب چھُ کُنہِ تہِ آلوٗدگی سۭتۍ آسٲنی سان آلوٗدٕ گژھان، چاہے سُہ اِنسٲنی فضلہٕ آسہِ یا فیکٹریو منٛز درٛامُت کیٖمیا۔ اَمہِ علاوٕ چھِ أسۍ یہِ آب فصلن ہٕنٛز آبپوشی تہٕ چٮ۪نہٕ خٲطرٕ استعمال کران، مگر گندگی ہٕنٛدِ وجہ سۭتۍ چھِ تِم تہِ مُتٲثِر گژھان۔ اَمہِ علاوٕ چھِ جانور تہِ مران، تِکیازِ تِم چھِ یہِ آلوٗدٕ آب چٮ۪وان۔